اَز ٲسۍ یِمے زٕ مِسرٕ۔ اَمہِ سورُے یہِ بوٗٹھ، لُطف لُباب، یَتھ تُہۍ تھپھ چھِو دِوان، تَتھ چھُنہٕ خۄدا تھپھ دِوان کینٛہہ۔ ییٚتہِ چھِ سٲری بِہِتھ۔ یہِ ٲسۍ برٛونٛہہ کالہِ ٲسۍ وَنان کھٔلِس کھٔلِس۔ یہِ چھُ وۄنۍ صرف ییٚمِس صاحبِ خان سُنٛد دِل رَچھنہٕ خٲطرٕ۔ نَتہٕ چھُنہٕ اَمہِ پَتہٕ وۄنۍ مرضی۔ أمۍ پننہِ مرضی، حضرت زہرا کٔرنٲیِو وۄزُم قبوٗل۔ آمین۔ خوش حال کٔرنو قبوٗل۔ آمین۔ یِمو عزیٖزو، یِمو بُزرگو ییٚتہِ مےٚ برٛونٛہہ مرثی پَرِ، امام حسین کٔرِن تِہنٛز مرثی پَرنٕے قبوٗل۔ آمین۔ سٲنۍ یہِ اَڑکٔج زبان کٔرِن قبوٗل۔ آمین۔ سوٗزِو صلوات۔ اللهم صل على محمد۔ دَپان کَمہِ مۄکھٕ سٲنۍ مےٚ روزِ۔ بہتریٖن مثال ؤنِتھ کٲشِر پٲٹھۍ دِوان۔ بُتھ لاگُن۔ کَمہِ بُتھِ وٕچھَکھ دَس؟ کَمہِ بُتھِ؟ دُنیاہَس بوے بٲیِس، مےٚ نِش اکھ، تۄہہِ نِش بیٛاکھ، تٔمِس نِش بیٛاکھ۔ 10 نِش وَتھِ 10 روے۔ یِم أمِس تہِ پتہ، مگر یہِ وَنان سارنٕے، ژےٚ نِش چھُ وَنان اکھ کَتھ، تٔمِس چھُ بیٛاکھ۔ مگر خۄدایا، ژٕ چھُکھ مےٚ سٲرسٕے پٮ۪ٹھٕ گواہ۔ ژٕ ستار۔ پروردگار، مےٚ کُس گۄناہ چھُ کوٚرمُت؟ مگر تَمہِ پتہٕ تہِ، خدایا، درٛکھٕس۔ پروردگارا، تَمہِ پتہٕ تہِ چھُس ژٕ مےٚ پٮ۪ٹھ پردٕ کوٚرمُت۔ پٮ۪ٹھ شام پردٕ کران۔ خدایا، حضرت زہرا سٕنٛدِ پامورُک قسم چھی خدایا۔ معبودا چھُ اُمید اَنٮ۪ن سۭتۍ۔ حضرت چیٖر چانہِ۔ حضرت رسول اللہ۔ کربلاہس منٛز گوٚو کینٛژن شہیدن، یِمن آو زیادٕ زیادٕ ظُلُم تہِ، اذیت آیہِ یِمن زیادٕ۔ تَتھ منٛز چھُ اکھ جناب علی اصغر، بیٚیہِ چھُ جناب علی۔ کیٛازِ؟ پتہٕ ٲسۍ ژھوٚٹ ژھوٚٹ گٔمٕتۍ۔ ییٚلہِ ماہِ رمضان پتہٕ یُس تۄہہِ عیٖد یِوان چھو، اَمے عیٖد ییٚلہِ امام حسن تہٕ امام حسین گرٕ آے عیٖد نٮ۪ماز پٔرِتھ، کیٛازِ تُہۍ چھِو بُتھ پران تہٕ یِوان۔ روے، رو۔ ییٚلہِ واپس آو، جناب زینب کوٚر دروازٕ۔ کٲنٛسہِ کٲنٛسہِ ما آسہِ وَدنٕے سُے وَدِ۔ کٲنٛسہِ کٲنٛسہِ ما آسہِ وَدنٕے سُے وَدِ۔ ییٚلہِ برونٛہہ کُن امام حسن واے جناب زینب فرماوان، وۄنۍ سبا آو اور واپس۔ گویا، یعنی برونٛہہ چھُس گژھان، آز اوس اورٕ یِوان بابہٕ۔ یعنی بابہٕ اوس اورٕ آسان، یِم ٲسِس آسان، یِم ٲسِس پتہٕ پتہٕ آسان۔ آز ما چھُ بابہٕ؟ عزادار۔ وۄنۍ کیٛاہ ووٚن؟ دوٚپنَس، میٛانہِ بایہِ، میٛانہِ بایہِ، یا حسن، اکھ کٲمہ کٔرِو۔ یُس بوے عباس چھُ، أمِس ؤنِو بابٕنۍ عبادات۔ پتہٕ دٔپِوس ییٚمہِ آز مٔنٛزۍ نیر۔ تۄہہِ ما پتہ کیٛازِ؟ تۄہہِ ما پتہ کیٛازِ؟ کتھ سمجھ؟ کیٛازِ؟ أسۍ کرو سوال۔ پتہٕ دوٚپُس ییٚمہِ آنگنہٕ مٔنٛزۍ نیر مولا عباس۔ تیٚلہِ وَنے امام حسنس، نہ، تیٚلہِ کیٛاہ؟ مولا عباس دوٚپ، یہِ عبا لاگہٕ پتہٕ۔ کیٛازِ؟ حضرت عباس اوس برابر چایہِ علی موجود۔ برابر اَمے آیہِ۔ برابر اوس باسان حضرت زینبس اوس تسکیٖن میلان۔ دپان ٲس، نہ، مےٚ وُچھ نہٕ مولا عباس، حضرت بٲیِس عباس بُتھ، مےٚ وُچھ پننِس بابس۔ کیٛازِ؟ أمِس چھُ ییٚلہِ یہِ پکان چھُ، أمۍ سٕنٛز سۄ چال چھِ برابر بابٕنۍ پٲٹھۍ۔ یِہوٚے بنیو بادشاہ ہلبن۔ أمۍ اوس بڑٕ شوق وُچھُن پیغمبر اسلام۔ کِہیٖنۍ گوس۔ یہِ مُراد درٛاس، آس وَنان۔ دوٚپَس، آ، وۄنۍ ہٮ۪کَکھ ژٕ، اگر ژےٚ یہِ تعبیٖر کَڑُن چھُے، اَکھ تعبیٖر چھُ اَمہِ۔ دوٚپُس، کیٛاہ؟ دوٚپنَس، امام حسینَس چھُ مرگہٕ۔ امام حسینَس چھُ مرگہٕ۔ سُہ چھُ خلقن خلقن۔ سُہ چھُ وۄتھنہٕ بیٚہنہٕ تہِ کلام کرِ، گویا زن چھُ رسول خدا۔ ییٚلہِ پکہِ، گویا چھُ حضرت رسول خدا۔ عزادارو، بس ؤلِو، مےٚ چھُنہٕ باسان اَمہِ زیادٕ۔ دوٚپہس، زیارتھے کرٕنۍ چھے محبوب حضرت صٲب۔ کشمیٖری بیٚیہِ۔ توتہِ چھُ اِنسانَس تَگان فِکرِ، أمِس کیٛاہ پَزِ گژھان بٔنِتھ آو۔ ییٚمِس چھُ بٔنِتھ آو، ییٚمِس چھُ بٔنِتھ آو، ییٚمِس چھُ بٔنِتھ۔ ییٚلہِ ییٚمہِ ذاتن فرمان کوٚر، حضرت مسلم گوٚو بے ہوش۔ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ، اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ، اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ۔ ٲخٕر تَتھ دروازَس پٮ۪ٹھ۔ پَتہٕ بابا اور درٛاے کمر خٔمی زنان۔ أمۍ ووٚن دوٚپُس، "اے مُسافِر، ژٕ ییٚتہِ چھُکھ تَتہِ چھُکھ۔ یوٗت دوٚپُکھ، نیر جلدی۔ ژےٚ چھُے نہٕ امان ییٚتہِ کینٛہہ، کیٛازِ ژےٚ چھے نہٕ پَے۔ ژےٚ چھُے ابنِ زیادَس حُکُم کوٚرمُت۔" بہٕ دِمو تۄہہِ قطر پٲٹھۍ۔ کیٛازِ؟ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ، بہٕ پَرٕ پانہٕ۔ اَکھ وَتھ، اَکھ وَتھ۔ دوٚیِم مِثال چھُ، یان أمۍ غریٖبَن ہیوٚت وَنُن۔ مےٚ گوٚژھ ترٛیشہِ دام۔ بَنیٛا؟ یہِ ووٚنُس واپَس۔ دوٚپنَس، "ترٛیش بَنہِ، مگر شرطَن پٮ۪ٹھ۔" دوٚپُس، "کَتھ پٮ۪ٹھ؟" دوٚپُس، "ژےٚ چھُے اَکھ دُعا منٛگُن۔ اَکھ دُعا چھُ منٛگُن۔ اَکھ دُعا چھُ منٛگُن۔" کۭتیٛاہ چھِ تِم یِمَن حاجت چھِ، کۭتیٛاہ چھِ تِم یِم قرض دار چھِ؟ تِمَن چھُس نہٕ بہٕ وَنان۔ اگر بِہتٕے، جلوانہ کران أمِس گرِ۔ دوٚپنَس، "مےٚ کیٛاہ چھُ دُعا منٛگُن؟" دوٚپُس، "اَسہِ چھُ مہمان اکھ یور آمُت۔ دُعا چھُ ژےٚ صرف تٔمۍ سٕنٛدِ باپتھ۔ ژٕ ییٚتٮ۪تھ ژٕ تَتٮ۪تھ چھُکھ، خۄدا گژھِ تٔمِس سلامت تھاوُن۔" یہِ چھُ وَنان یہِ پیٖر زادٕ کَتھ؟ حضرت مسلم۔ حضرت مسلمن ییٚلہِ یہِ بوٗز، دارِ دارِ لوٚگُس اوٚش وَسُن۔ شاید پٲٹھۍ ما آسہِ۔ دوٚپنَس، یِنہٕ دُبارٕ یہِ لفظ وَنکھ، بیٖبی مُسافِرن یَتھ کار لار آسان، بیٖبی۔ یُس یہِ کۄنٛجہِ کۄنٛجہِ کران وُچھان چھِ ہر بیٖبی۔ مسلم شاہ، امام حسین چھُس تُلان یِوان۔ سورُے تمام مدیٖنہٕ۔ کیٛازِ؟ کران واوس سۭتۍ کرے واو گژھ جلدی، پتہٕ ووت آبس میٲنِس، ییٚتہِ وٕچھِ ہا نہٕ احترامہ ویترامہ۔ پانہٕ سۭتی، پانَس پٮ۪ٹھ چھُ گوٚو پانہٕ مرُن چھُ سہل۔ مگر سۄ کوٗر آسہِ نہٕ تَتھ وَنہِ۔ سۄ کوٗر آسہِ نہٕ، بہٕ کیٛاہ کَرٕ؟ عزادار، تان کیٛاہ گوٚو؟ یہِ تمام سُنٛد شُکریہ۔ تان کوٚر جناب حسین پتہٕ أمۍ سٕنٛدِ کورِ، اَمہِ ٹنٛگہٕ پٮ۪ٹھ کوٚر أمِس اَتھٕ۔ أمۍ کوٚر اَتھَس تھپھ، دوٚپنَس، "پۄپھے، یہِ چھُ یِوان تَس پھِرنہٕ یُس یتیٖم آسہِ۔ یہِ چھُ یِوان تَس پھِرنہٕ یُس یتیٖم آسہِ۔" دوٚپنَس، "اَوٕ، اَوٕ کوٗرۍ، چٲنِس بابَس آو سَب تہِ جُدا کرنہٕ۔ ژٕ گٔیَکھ یتیٖم۔" عزادارو، یہِ ما چھِ جناب زینب أمۍ سٕے یتیٖم سٕے یٲژ اَتھٕ تھاوان پٮ۪ٹھ؟ أمۍ تھوٚو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سیدِ شہدا درٛاو۔ کیٛازِ؟ أمۍ ووٚنُس، دوٚپنَس، "بٲے صٲبا، درٛاکھ۔" دوٚپنَس، "آب بدراس ما چھِ یِم معصوم وعصوم؟"